أسۍ تہِ کرو دُعا پروردِگار ہیٚنۍ اَسہِ تہِ دیٖدار. کَم گژھِ نہٕ خۄدایَس؟ اہن حظ مَنٛگُن گوٚژھ. اللہ تعالیٰ سٕنٛز زاہ رحمت چھےٚ ؤسی، پروردِگار سٕنٛز قۄدرَت چھےٚ، سُہ وٕچھ نہٕ سانٮ۪ن گۄنہَن کُن. اگر أسۍ کٔر کٲنٛسہِ ہُنٛد یہِ نہ آو پروردِگارَس پَسنٛد، اللہ رۄب العزتَس گوٚژھ وَنُن پروردِگارا آسہِ نہ کُنہِ سرحال ییٚمہِ دۄہ اَسہِ اَتھ راتَس منٛز دیٖدار آیہِ حضرت رسول اکرم. سانہِ سایڈٕ اوس نفرا اکھ سٲنِس بڈگٲمِس منٛز، تٔمِس اوس سٮ۪ٹھاہ تَمنا، دَپان اوس بہٕ تہِ پھیرٕ ہا تِمن گٔلین یِمن پھیران اوس حضرت رسول اکرم، بہٕ تہِ وٕچھ ہا تَتھ گرس تھلہِ تھلہِ، یَتھ گرس اوس تھلہِ تھلہِ وٕچھان سون رحمت اللہ عالمین، بہٕ تہِ کرٕ ہا تَتھ روزس برونٛہہ کَنہِ سلام ورٕز یَتھ روزس منٛز آرام ترٲیِتھ چھِ حضرت رسول اکرم. سٮ۪ٹھاہ اوسُس تَمنا، مگر ییٚلہِ گُزارَس کُن نظر اوس دِوان اَتہِ اوسُس باسان بہٕ چھُس نہٕ نٮ۪بر لایق کِہیٖنۍ تہٕ تور کوٚت واتہٕ، مگر پروردِگار اوسُس دُعا کَران. ییٚلہِ حجُک سِلسِلہٕ اوس نہ واتان حجِک رٮ۪تھ، دَپان اوس پروردِگارَس، دَپان اوسُس لبیک اللہم، مَنٛگُن حظ گوٚژھ خۄدایَس تہِ گوٚژھ مَنٛگُن، خۄدایَس گوٚژھ زارٕ پَہَر. وِرد اوس آسان کَران اَتھ لبیک اللہم لبیک لا شریک لک لبیک ان الحمد والنعمت لك والملك لا شريك لك، یہِ اوس وِرِد کران، مگر ہورٕ اوسُس گُزارَس پٮ۪ٹھ نظر، مگر تَمنا اوسُس، تَمنا اوسُس. دَپان وقتہ گوٚو وقتہ گوٚو، یہِ حظ چھُ پانہٕ سُہ آکا وَنان، دوٚپُن مےٚ آیہِ یِم ٹرٛیوٕل وٲلۍ، دوٚپُکھ ہے اَسہِ بوٗز ژٕ چھُکھ وازٕ کٲم کران. کیٛاہ چھُ کران؟ وازٕ کٲم چھُ کران، اَسہِ چھُ قٲفلہٕ سوزُن حجُک قٲفلہٕ، وَلہٕ یِکھ نہ تِمن رَننہِ، یِکھ نہ تِمن. أمِس اوس نہ تَمنا، أمِس گوٚو پوٗرٕ، خۄدا حظ چھُ قۄدرت وول. یہِ چھُ دَپان مےٚ تُل آسمانَس کُن کَلہٕ، دوٚپمَس پروردِگارا اوٚزمَے یِم چٔشمہٕ چٲنِس قۄدرَتَس، بہٕ نہ اوسُس نہٕ تور گژھنَس لایق، مےٚ نے گُزارَے اوس نہٕ. دَپان ترٛےٚ حج کٔرِو کٔژ، اس لیے دعا گوٚژھ کَرُن، ہا کَران آسو اِنشاء اللہ. اللہ تعالیٰ ہَس منٛگو اَسہِ تہِ گوٚژھ دیٖدار ہاوُن، اَسہِ تہِ واتنٲیِن تَتھ بَجہِ جایہِ. أمِس چھُ دیٖدار ہاوان حظ.